السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖرس منٛز چھُ وٕنکیٚس اکھ ویٖڈیو کلپ واریاہ تیزی سان وایرل چلان۔ یہِ ویٖڈیو کلپ چھُ واریاہ خوٗبصوٗرت، دِلس یِیو تۄہہِ سکوٗن سۄ ویٖڈیو کلپ وٕچھِتھ۔ سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برٛونٛہہ چھُ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ واریاہ زیادٕ اہم آز، اس لیے وٕچھزیو تُہۍ آز یہِ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو یتھ ویٖڈیوس منٛز أسۍ مزیٖد برٛونٛہہ کُن کتھ۔ لوٚگُے میون کرٛہُن ماز۔ ہتو، ہتو، کیٛاہ حظ درٛاوُے ژےٚ؟ کیٛازِ؟ ہتو، یہِ گۄناہ گوٚو۔ آے لوٚگُے میون زُو۔ ہتو، میونُے یو لگی نا۔ لوٚگ سا یتھ ڈٮ۪کس وُنٛدِتھ، ییٚکیٛاہ یتھ ڈٮ۪کس۔ ہتو، بہٕ تہِ لٲگۍ سے اتھس تہٕ اتھ ڈٮ۪کس۔ بیٚیہِ؟ بیٚیہِ کیٛاہ؟ چاے چیٚتھا؟ آے لوٚگُے میون زُو۔ ہتو، لوٚگ یا میون زُو تہِ۔ دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت، مےٚ چھِ اُمید کہِ تۄہہِ آسِوٕ بالکل سکوٗن آمُت دِلس یہِ ویٖڈیو کلپ وٕچھِتھ۔ دوستو، أسۍ کرو پننٮ۪ن پننٮ۪ن گرینڈ پیرنٹسن خٲطرٕ دُعا کہِ اللہ تعالیٰ تھٲیِن تِمن صحت تہٕ بیٚیہِ یِمن نہٕ دُنیاہس منٛز چھِ تِمن کٔرِنۍ جنت عطا۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتتھ تام۔ تُہنٛز کیٛاہ راے چھِ یتھ ویٖڈیوس مُتعلق، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹن منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتَن تام چھِ تۄہہِ سارنٕے خۄدا حافظ۔